دوٚپُن، رات کیُتھ وۄتھنس تہجد پرنس۔ شوٗبنس نا تعریف، شوٗبنس۔ اگر دۄہس راتس کرہوس، حق وسہِ نا؟ دوٚپُن، رات کیُتھ وۄتھنس تہجد پرنس، منٛگ منٛگ کرنس قربان لگہس، منٛگ منٛگ کرنس قربان لگہس۔ دۄہل کیٛاہ ٲسۍ گُزران، گرِ کیٛاہ ٲسۍ اوقات گُزاران۔ حُجرس ڈوٗنس نالان شیرنس۔ نبوتٕچ ذمہٕ دٲری نکھٕ والان، اللہ تعالیٰ سٕنٛدۍ حقوٗق نکھٕ والان، پتہٕ چھِ گرِکٮ۪ن ہٕنٛدۍ حقوٗق۔ امہِ خٲطرٕ حُجرس ڈوٗنس نالان شیرنس، گرِ کامہِ کرنس قربان لگہس۔ مےٚ ٹھہرے نہٕ زبانٕے، مُبارک صٲب دپان۔ دوٚپُن، مےٚ دوٚپ الفس تہٕ حیس، میٖمس تہٕ دالس، حرفس حرفس قربان لگہس۔ یِہوٚے زبٲنِ نبوت چھِ ونان، یہِ دیٖن ییٚمِس رۄب کرِ عطا، یہِ اسلام ییٚمِس رۄب کرِ عطا، سُہ زٲنہِ زیوٗ۔ وَإِنَّ اللَّهَ لَا يُؤْتِي الدِّينَ إِلَّا مَنْ أَحَبَّ۔ یہِ دیٖن چھُنہٕ سارنٕے رۄب کران عطا، یہِ دیٖن چھُ تٔمۍ سٕے دِوان پروردگار، ییٚمِس ٹوٹھ چھُ تھاوان پننہِ دربار۔ سُے چھُ بنان پرن وول، سُے چھُ بنان عملاون وول، سُے چھُ بنان پھٔہلاون وول، سُے چھُ بنان پننہِ زندگی اندر جاے دِنہٕ وول۔ کتھ چیٖزس؟ إِنَّ الدِّينَ عِندَ اللَّهِ الْإِسْلَامُ۔ سُے چھُ بنان پرن وول، رضیت باللہ ربا وبالاسلام دینا وبمحمد صلی اللہ علیہ وسلم نبیا۔ شخصن کوٚر اسلام قبول، آو در دربارِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ دوٚپُن، مےٚ چھِ اسلام برونٛہہ تہِ واریاہ کامہِ پننہِ اعتقاد مطابق نیک کرِمٕژ یا رسول اللہ صلی اللہ علیہ وسلم۔ دۄن کامٮ۪ن ہٕنٛز دِژٕن ریفرنس۔ دوٚپُن، اکھ چھِ مےٚ کٔرمٕژ پننہِ دولت منٛز زٕ زٕ اوٗنٹ فدیہِ أکِس أکِس کورِ بدل پیش یا رسول اللہ صلی اللہ علیہ وسلم۔ عربُک معاشرٕ اوس، کورِ ییٚمہِ ساتہٕ ولادت دی ہے موج، یہِ ٲس أمِس اَمے ساتہٕ عربُک معاشرٕ دفن کران۔ بلکہ لیکھن عبداللہ ابن عباس رضی اللہ عنہما فرماوان، ییٚلہِ زچگی ہُنٛد تکلیف اوس کران کٲنٛسہِ کورِ، کٲنٛسہِ ماجہِ، کھۄڈ اوس کھننہٕ یِوان۔ کیٛاہ اوس کھننہٕ یِوان؟ کھۄڈ۔ کھۄڈس برونٛہہ کنہِ ٲس یہِ موج یِوان پیش کرنہٕ، ییٚلہِ أمِس ڈیلیوری ہُنٛد وقت واتہِ ہے، ییٚلہِ أمِس زچگی ہُنٛد تکلیف کرِ ہے، ییٚلہِ أمِس دردِ زیہ کرِ ہے۔ کھۄڈس نزدیٖک ٲس یہِ کوٗر یِوان اننہٕ، یہِ ہمشیر یِوان اننہٕ، یہِ موج یِوان اننہٕ۔ اگر یہِ ولادت دی ہے نیٚچوِس تہٕ نیٚچوٗ اوس امہِ کھۄڈٕ نِش یِوان آزاد کرنہٕ۔ اگر کورِ ولادت دی ہے، تیٚلہِ ٲس کوٗر یِوان أتھۍ کھۄڈس اندر دفن کرنہٕ۔ اللہ اکبر۔ مےٚ ییٚلہِ یہِ منظر وٕچھ، بہٕ حض گوس مضطرب، بہٕ حض گوس بے چین یا رسول اللہ صلی اللہ علیہ وسلم۔ مےٚ دوٚپ، چھُنہ صلاح، بہٕ بچاوکھ یِم کورِ۔ یوٗتاہ طاقت اوسُم تہٕ تیوٗتاہ۔ اکھ، زٕ، ترٛےٚ، ژور، پانٛژھ، شےٚ، ستھ، ٲٹھ کورِ بچایم نہٕ، بلکہِ بچایم 360 کورِ زِندَے درگور گژھنہٕ نِش یا رسول اللہ صلی اللہ علیہ وسلم۔ أکِس أکِس کورِ بدل دِتِم زٕ زٕ اوٗنٹ فدیہِ۔ وۄنۍ چھِ لۄکٕٹ کتھ۔ تِم گٔے أزِکۍ زٕ زٕ جہاز۔ أزِکۍ کیٛاہ گٔے؟ زٕ زٕ جہاز۔ یِمے چھُس بہٕ دِوان 360 کورٮ۪ن بچاوس منٛز یورٕ۔ وۄنۍ کوٚر مےٚ اللہ تعالیٰ ہن عنایت، وۄنۍ کھوٚل مےٚ سیٖنہٕ پروردگارن، وۄنۍ بنیوس بہٕ اسلام قبول کرن وول، وۄنۍ بنیوس بہٕ پتہٕ پتہٕ پکن وول محمد رسول اللہ صلی اللہ علیہ وسلم۔ وۄنۍ چھا مےٚ توقع تھاوُن؟ أفيها أجر عند الله؟ یِم مےٚ یِم کامہِ چھِ کٔرمٕژ دورِ جاہلیتس منٛز، 360 کورِ بچامژٕ تہٕ زٕ زٕ اوٗنٹ دِتمٕتۍ فدیہِ، امیُک اجر میلے مےٚ اللہ تعالیٰ سٕنٛدِ دربار؟ یہِ ما چھِ لۄکٕٹ عمل؟ لۄکٕٹ عمل چھا؟ نہ۔ قرآن مجیدن کیٛاہ ووٚن؟ فرمووُن، من قتل الناس، ییٚمۍ اکھ انسان قتل کوٚر، تٔمۍ کٔر سٲرٕے انسانیت قتل۔ ومن احیاها فکأنما احیا الناس جمیعا۔ ییٚمۍ اکھ انسان بچوو قتل گژھنہٕ نِش، تٔمۍ بچٲو سٲرٕے انسانیت۔ أمۍ کۭژاہ چھِ بچٲومٕژ؟ 360 کورِ۔ بیٚیہِ کم؟ یِم مظلوم آسہٕ، یِمن متعلق ربن کوٚر سورہ نحلس اندر بیان، وَإِذَا بُشِّرَ أَحَدُهُمْ بِالْأُنثَىٰ۔ بہٕ حض وَنَے، ییٚمہِ معاشرٕ خٲطرٕ مےٚ تُہۍ منتخب کٔرِو، یِمن چھُ وعظ پرُن، یِمن چھُ تبلیغ کرُن، یِم چھِ اَنٕنۍ آن دی ٹریک۔ یہِ معاشرٕ چھُ تیوٗت ڈیویٹ، یہِ معاشرٕ چھُ تیوٗت ڈی ٹریک، یہِ معاشرٕ چھُ تیوٗت اگنورنٹ، یہِ معاشرٕ چھُ تیوٗت الِٹریٹ، یہِ معاشرٕ چھُ تیوٗت ان اویئر، یہِ معاشرٕ چھُ تیوٗت ان ایجوکیٹڈ، یہِ معاشرٕ چھُ تیوٗت بعید اصلہٕ نِش۔ اتھ معاشرس اندر چھُنہٕ عام گۄنہٕے یوت کینٛہہ، اتہِ چھِ ییٚلہِ تہِ کٲنٛسہِ ہٕنٛدِ مَرِ کوٗر چھِ یِوان، پتہٕ ییٚلہِ تٔمِس وننہٕ چھُ یِوان کوٗر زایی، قرآن مجیدن ووٚن، أمِس چھُنہٕ وننہٕ یِوان کوٗر زایی۔ تھوڑا کٔرۍزیو تُہۍ قرآن مجید کٮ۪ن یتھ آیت کریمہس پٮ۪ٹھ غور، سورہ نحل کِس، وَإِذَا بُشِّرَ أَحَدُهُمْ بِالْأُنثَىٰ، ییٚلہِ یِمو منٛز کٲنٛسہِ چھِ بشارت دِنہٕ یِوان۔ قرآن مجیدٕچ فصاحت تہٕ بلاغت۔ قرآن مجیدن ووٚن نہٕ نیٚچی سٕنٛدِس ولادتس بشارت۔ قرآن مجیدن کٔمۍ سٕنٛدِس ولادتس ووٚن بشارت؟ کورِ ہٕنٛدِس ولادتس۔ حدیثن ووٚن، من عال جاریتین، ییٚمۍ دۄن کورٮ۪ن کٔر پرورش۔ کٔژن کورٮ۪ن؟ دۄن کورٮ۪ن۔ اللہ اکبر۔ وۄنۍ پٔر نماز، خۄفتن پرو، پیشن پرو، دِگر پرو، فجر پرو، نفل پرو، سنن پرو، یۄس تہِ نماز أسۍ پرو، أسۍ چھِ ربس کران دارا پار، اهدنا الصراط المستقيم، صراط الذين أنعمت عليهم غير المغضوب عليهم ولا الضالين۔ آمين۔ چھِنہ کران؟ پروردگارا، مےٚ ہاو سیوٚد وتھ۔ پروردگارا، مےٚ ہاو تِمن لُکن ہُنٛد وتھ، یِمن لُکن ژےٚ انعام کوٚرُتھ عطا۔ قرآن مجیدن دوٚپ، ؤلِو بہٕ وَنہو یِم کم گٔے، یِمن مےٚ انعام کوٚر عطا، تِم کم گٔے؟ النبيين والصديقين والشهداء والصالحين۔ ووٚنُن نا؟ أسۍ چھِ قرآن مجیدس اندر اللہ تعالیٰ ہن ہیٚچھنٲومٕتۍ نفلس، فرضس تہٕ سنتس منٛز مٔنٛگزیو یہِ دُعا ہمیشہِ۔ کیٛاہ مٔنٛگزیو؟ یہِ دُعا مٔنٛگزیو ہمیشہِ۔ ییٚمِس یہِ دُعا منٛگُن گژھِوٕ مشرب، تٔمِس آیوٕ نہٕ نٮ۪ماز، تٔمِس آیوٕ نہٕ نٮ۪ماز۔ یہِ کوٚتامَتھ چھُو منٛگُن؟ یہِ چھُ برابر یوٚتَتھ تام زِندٕ روٗزِو، توٚتام چھُو منٛگُن۔ صراط الذين أنعمت عليهم۔ ییٚمہِ جماعتٕکۍ سپوٗتن مولانا انور شُپیانی، سٲری پٔرِو رحمت اللہ۔ 125 ؤری برونٛٹھ کوٚرمُت کٲشِر پٲٹھۍ تہِ زارٕ پار۔ دوٚپُن، منٛگان چھُس مالک الملکس بہٕ ہردم۔ کٲشِر پٲٹھۍ۔ دوٚپُن، منٛگان چھُس مالک الملکس بہٕ ہردم، کریما گنج فضلس کیٛاہ گژھی کم کریما، گنجِ فضلس کیٛاہ گژھی کم۔ کیٛاہ چھُس منٛگان؟ قیامت دۄہ پنُن دیٖدار ہاوُن۔ یہِ آسہِ ساروی کھۄتہٕ بٔڑ نعمت کمن؟ جنتین۔ پروردگارا، امیُک حقدار بنٲوزٮ۪ن یہِ سٲرٕے جماعت۔ سانٮ۪ن والدینن کٔرزِ یہِ شرف نصیب، سانٮ۪ن اولادن کٔرزِ یہِ شرف نصیب، ونن والٮ۪ن تہٕ بوزن والٮ۪ن کٔرزِ یہِ شرف نصیب۔ آمین یا رب العالمین۔ قیامت دۄہ پنُن دیٖدار ہاوُن۔ ییٚلہِ رویہِ مبارکس پردے مبارک تُلہِ تھوٚد پروردگار، جنتیو، میوٗلوا تہِ ییٚمیُک وعدٕ؟ پروردگار، ژٕ چھُکھ سُہ ییٚمۍ سُنٛد وعدٕ چھُنہٕ آسان کُنہِ تہِ صوٗرتس اندر وعدٕ خلٲفی اندر۔ تہِ سورُے لوٚب اَسہِ، ییٚمیُک اَسہِ وعدٕ کرنہٕ اوس آمُت۔ جنتیو، تۄہہِ کیٛاہ سا چھُ مزید ضروٗرت؟ پروردگار، أسۍ چھِ مطمئن، یہِ کینٛژھ اَسہِ جنتس اندر عطا آو کرنہٕ، مگر اللہ تعالیٰ ونٮ۪کھ، وۄنۍ بوٗزِو تُہۍ خوشخبری، اکھ گٔیوٕ تُہۍ وٕنکیٚنس میٲنۍ رضامندی عطا، بیٚیہِ گوٚوٕ تۄہہِ دیٖدارِ حضرت اللہ جل جلالہ جل شانہ قیامت دۄہ پنُن دیٖدار ہاوُن۔ یہِ منظر کیٛاہ آسہِ؟ جنتین گژھن سارے نعمت مشرف، یِم کرن عرض عرشہِ والہِ، رویہِ مبارک تھٲیِو أتھۍ حالتس اندر، أسۍ روزو کران دیٖدار، أسۍ روزو کران دیٖدار۔ میانیو عزیزو، میانیو شفیقو، یہِ زارہ پار چھُ 125 ؤری برونٛٹھ کران مولانا انور شُپیانی، سٲری پٔرِو رحمت اللہ۔ دپان چھُس قیامت دۄہ پنُن دیٖدار ہاوُن۔ غلط فہمی ما آسہِ ژرٲڑۍ گامہِ کٮ۪ن مُسلمانن، بس یُتُے۔ دوٚپنس قیامت دۄہ پنُن دیٖدار ہاوُن، مگر ؤلین سارنٕے ہمساے تھاوُن، ؤلین سارنٕے ہمساے تھاوُن۔ یہِ جماعت چھو نہٕ قطعاً تہِ کران برداشت۔ کانٛہہ کرِ لب کُشٲیی اولیاء کرامن خلاف، غلط فہمی اگر کٲنٛسہِ پھٔہلٲو، غلط فہمی اگر کٲنٛسہِ پٲدٕ چھِ کٔرمٕژ، سۄ سٲرٕے چھو تہمتس پٮ۪ٹھ مبنی، سۄ سٲرٕے چھو نہٕ حقیقتس پٮ۪ٹھ مبنی کینٛہہ۔ یہِ جماعت چھِ ونان اولیاء کرامن ہُنٛد احترام چھُ ایمانُک جُز۔ تٔمِس انسان سُنٛد ایمان چھُ نامُکمل، سُہ انسان چھُ ایمانس اندر نامُکمل، ییٚمِس صاحبس نہٕ احترام آسہِ اولیاء کرامن تہٕ بزرگانِ دیٖنن ہُنٛد رحمہم اللہ علیہم اجمعین۔